आरी कढ़ाई कश्मीर का कदीम तरीन फन है। इस फन की जड़ें 12वीं सदी के आगाज में मिलती है, लेकिन वक्त के साथ ये फन अपने इख्तिताम की तरफ बढ़ रहा है। आइए नाजरीन आपको मिलवाते हैं इस फन से जुड़े माहिरों से और उनको दरपेश मुश्किलात से। لگ بھگ پانچ ستھی ثتجی پانچ تکلیف تیوت گو یہ پہ برو چلان ات برو یم سات کران گڈ اس کان پلو آسان کرسی پہ استعمال کر آج کان پلو یہ جمع کہین تلانی خریدار بیس اگر تلان سلان تم سی باو تا آٹ نونا سان مگر تیتھ آج مطلب تیت مطلب یہ مال جمع دنیا مال ونکس جمع تمہ موجود اہس خریدارا پکان خاص برو کن یت کھین پو یمو کار اصل پہ یت کھوت نا رست یتھ مان ژٕ کٲڑ گر اگر تمہِ ساتہٕ أسۍ مان ژٕ اکہِ وقتہٕ ٲسۍ أسۍ زینان رۄپیس ہتھ کیاہ ٲسۍ زینان تمہِ ساتہٕ اوس نِوان مطلب دٔسِل اوس نِوان تمہِ ساتہٕ پنژاہ رۄپیہِ دۄہس وُہن شان أسۍ ٲسۍ زینان ہتھ أسۍ دپان نہ یتھ چھُ کینٛہہ تمہِ ساتہٕ اوس تیُتھُے باو آز ٲسۍ کران زارٕ پٲر ٲسۍ کران اورٕ یور یِم اسہِ نِیو اسہِ دِیو نہٕ کامہِ پلوا کٔرِتھ آز چھُ وقت آز چھُ مطلب کامہِ پلو برونٛہہ کَنہِ نِوان بیٚیہِ چھِ موزوٗرۍ پیش نِوان دپان یِم تہِ چھِس رَٹان آ یِم پونٛسہٕ چھِ سہل سہل دِوان کینٛہہ وۄنۍ وٲتۍ وۄنۍ چھِ أسۍ کٕنان یِم مطلب وٕنکیٚس گالو یا چھِ نیران موزوٗر نہ چھِ نیران وٕنکیٚس سبزی ہیٚکُن ییٚلہِ نہٕ بَنیوکھٕے بِچارٮ۪ن کِہیٖنۍ کَران کیٛاہ موزوٗرۍ ٲسۍ کَران مان ژٕ وٕنکیٚس چھِ موزوٗرۍ نیران ژٕ وٕچھ کٕم نوجوان چھِ طوطہٕ یہِ لٔڑکہٕ چھِ وٕنکیٚس موزوٗرۍ کَران ژٕ یَتھ تَوجوٗ أسۍ گٔیے پانہٕ اَکہِ وقتہٕ یِمَن دوٚپُکھ ہے یَتھ کٔرۍتو تِمو کوٚر نہٕ کٲنٛسہِ مِنِسٹَرَن نہٕ کٲنٛسہِ کانٛہہ أسۍ گٔیے تِمَن تہِ یَتھ کٔرۍتو یہِ مِشیٖن بنٛد تِمَن ٲس کٔر نہٕ کٲنٛسہِ یہِ مِشیٖن أسۍ چھِ گورمنٹَس وَنان مطلب یہِ اگرے یہِ فن چھُ یہِ پَکنٲے تہٕ برونٛہہ کیاہ پَکنٲے یہِ ہٲے تو یِم فن کیاہ ہُما چھِ ہاوان یِہوے یِم چھِ یُس یہِ مِشیٖن پَلو چھِ نہ یِم چھِ کٕنان یہِ آرِ باو سا یَتھ کٲڑۍ کَلر چھِ لٲگِتھ چھِ نہ یَتھ کَلر لٲگِتھ یَتھ چھُ لٲگِتھ کُنُے کَلر یہِ کیاہ حظ چھُ یَتھ کُنُے کَلر چھُنہ نہ اَکوے رنٛگ یَتھ أسۍ چھِ ییٚتھۍ پیٚوان پانٛژھ رنٛگ لاگٕنۍ ہُم چھِ ہاوان یہِ بٕتھِ ٲر ییٚکیاہ ییٚتٮ۪تھ چھِ یہِ چھِ یِمو لٲجمٕژ ٲر یَتھ یہِ چھِنہ یہِ ٲر یہِ چھِ یِمو لٲجمٕژ ٲر یَتھ یہِ چھِ حظ لٲجمٕژ مِشیٖن یِہوے فن چھِ بٕتھِ دِوان یِم خٔریٖدارَن أتھۍ بَلبوتَس پٮ۪ٹھ چھِ یِم دَپان اَسہِ ہا چھو یہِ ٲر یہِ چھُ نَنان أکِس ژَکہِ ییٚکیاہ ییٚتٮ۪تھ ییٚکیاہ یَتھ چھِ حظ لٲجمٕژ یہِ ٲر یہِ چھِ سورُے مِشیٖن یِم چھِ ہاوان بٕتھِ ہسا چھِ ٲر یہِ چھَنہٕ حظ یہِ ٲر کینٛہہ یہِ چھُ نَنان سورُے أکِس ژَکہِ گَرٕچ مشینوں کے تعارف اور گورنمنٹ کی غیر سنجیدگی کی وجہ سے یہ فن ختم ہونے کی کگار تک پہنچ گیا ہے۔ زیادہ محنت اور کم منافع کی وجہ سے نوجوان اس فن کی طرف بڑھنا ہی نہیں چاہتے۔ میں صدف شبیر فہیم متو کے ساتھ ایشین میل کے لیے۔